السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کوٗر ٲس تھٔنۍ، گٔیَس کٔنۍ، دۄہ راتھ پھیران کُنہِ زٔنۍ، لباس لٲگِتھ تہِ نٮ۪تھ نٔنۍ، اَسہِ وَنہِ نہٕ کانٛہہ مُسلمان۔ یِم راتس چھِ سنیپ چیٹ آسان چلاوان۔ بہٕ چھُس ونان، تِمن کۭژاہ أچھ چھِ یِم مضبوٗط، یِم راتس سنیپ چلاوان چھِ، راتس چیٹنگ کران چھِ۔ آز چھِ انوالو گٔمژٕ خانٛدرِ واجنہِ زنہِ تہِ، یِم صرف سنیپ چیٹ تراوان چھِ۔ تِمن اگر کُنہِ جایہِ گژھُن تہِ آسہِ، گۄڈٕ تراوان سنیپ۔ تِمن اگر ڈریس تہِ لاگُن چھُ، گۄڈٕ تراوان سنیپ۔ تِمن اگر کنگن تہِ چھِ والٕنۍ، گۄڈٕ سنیپ۔ چشمہٕ لگاوان، گۄڈٕ سنیپ۔ میک اپ کران، گۄڈٕ سنیپ۔ پونڈ ٲسۍ متھان، گۄڈٕ سنیپ۔ ہے کیا اس سنیپ میں؟ ہتا پیوا ترٛٹھ، تُہۍ پرزنٲیتو تا اکہِ لٹہِ پنُن اسلام، پنُن دیٖن کیٛاہ چھُ، پروردگار کیٛاہ چھُ، تٔمۍ سٕنٛز قۄدرت کیٛاہ چھِ۔ ییٚلہِ پروردگار یِوان چھُ قہر کرنس پٮ۪ٹھ، تیٚلہِ چھِنہٕ قطعاً تہِ مۄہلت دِوان أکِس بندس کِہیٖنۍ۔ پسند تہٕ ناپسند، یہِ تہِ چھِ بڑٕ عجیٖب چیٖز۔ اکھ مستورات، اکھ لیڈیز اگر پننِس پانس میک اپ کرِ، سجایہِ پنُن پان، نیت آسٮ۪س کھوٚٹ کہِ مےٚ چھُ بازر نیرُن، مےٚ گژھن باقٕے وٕچھِنۍ، یِم گژھن خۄش گژھٕنۍ میٲنۍ صوٗرت وٕچھِتھ۔ دراصل چھِ یہِ حرامس برابر۔ وۄنۍ اگر یِہوٚے مستورات پنُن پان سجایہِ، میک اپ کرِ پننِس پانس، نیت آسٮ۪س شوہرس گژھٕ بہٕ پسند یِنۍ، ثوابٕے ثواب چھُس۔ مگر کُس چھُ کران شوہر سٕنٛدِ موٗجوٗب؟ کُس شوہر چھُ کران زنانہِ ہٕنٛدِ موٗجوٗب؟ اگر اکھ شوہر پننِس پانس ہیئر سٹائل، ڈرائر کرِ، ریبانڈنگ کرِ، مساج کرِ، تھریڈنگ کرِ، یہِ نیت آسٮ۪س، مےٚ چھُ بازرس منٛز بِہُن تاکہِ مےٚ گژھن کورِ وٕچھنہِ، حرامٕے حرام چھُس۔ وۄنۍ اگر أکِس شوہرس نیت یہِ آسہِ، بہٕ گوٚژھُس پننہِ زنانہِ پسند یُن، امہِ بجایہِ سجایہِ پنُن پان، تیٚلہِ چھُ ثوابٕے ثواب۔ مگر کٕہٕنۍ چھُنہٕ پالان، بلکہِ ہوٚٹ چھُ مےٚ خراب، ہوٚٹ چھُم بِہِتھ، کتھ چھم نہٕ کلیئر نیران کِہیٖنۍ، مگر امہِ پتہٕ تہِ دِمہٕ بہٕ تۄہہِ تامتھ پیغام۔ بٲے أکۍ چھم رِکویسٹ کٔرمٕژ، دوٚپُن، سنیپ چیٹس بارس منٛز، سنیپ چیٹ کِس بارس منٛز بناو اکھ پروگرام۔ سنیپ چیٹ چھُ یوٗت بوٚڑ نوسوٗر، یہِ چھُ نوسوٗرٕے نوسوٗر۔ سنیپ چیٹس پٮ۪ٹھ چھِ خانٛدرِ واجنہِ زنہِ تہٕ لۄکچہِ ٹھُسرِ ییٖژاہ گانٛد أنۍمٕژ سنیپ چیٹس، سنیپ چیٹٕے ما گژھِ بلاک۔ اکھ زٔنۍ چھِ، اگر أمِس ہاسپٹل آسہِ گژھُن، چرکس آسہِ گژھُن، فنکشن منٛز گژھُن، کُنہِ تہِ جایہِ أمِس کانٛہہ پروگرام آسہِ، یوٚتانۍ یہِ سنیپ ترٛایہِ پننہِ پانُک سجنُک، توٚتانۍ ژلہِ نہٕ أمِس دِلس پٮ۪ٹھ تسلی قطعاً تہِ کِہیٖنۍ۔ یورٕ چھِ لڑکہٕ سنیپ ترٛاوان، اورٕ چھِ خانٛدرِ واجنہِ زنہِ سنیپ ترٛاوان، یورٕ چھِ خانٛدرِ وٲلۍ مرد سنیپ ترٛاوان، یورٕ چھِ لۄکچہِ لۄکچہِ ٹھُسرِ سنیپ ترٛاوان۔ چھِنہٕ مُصیٖبت، ادٕ کیٛاہ چھِ؟ أکِس کورِ، أکِس خانٛدرِ واجنہِ زنہِ قطعاً تہِ چھَس نہٕ شرم تہٕ حیا کِہیٖنۍ۔ أمِس بٲیِس سۭتۍ یِہوٚے واقعہ پیش آمُت، تکلیٖف معاف، معٲفی دیٖزیو، مےٚ چھُ ہوٚٹ آز بِہِتھ۔ أمِس بٲیِس سۭتۍ یِہوٚے واقعہ پیش آمُت، أمۍ سٕنٛز زنان، اکھ مرد نیرِ گرِ عیالہٕ باپتھ۔ کوٗتاہ بوج، کوٗتاہ تکلیٖف چھُ أکِس مردس آسان، کۭژاہ ذمہٕ دٲری چھَس یِمن شانن پٮ۪ٹھ آسان۔ اَمہِ پتہٕ چھِ نیران جُتجوٗ کرنہِ بازرس منٛز، چاہے موٚزوٗرۍ کرنہِ عیالہٕ باپتھ۔ مگر یِہوٚے مرد ییٚلہِ نیٚبٕرۍ کِنۍ کٲم کران آسہِ، پتہٕ تھٔکِتھ ژھیٚنِتھ واتہِ گرٕ، اتہِ آسٮ۪س زنان سنیپ چیٹ چلاوان، سنیپ چیٹنگ کران کٲنٛسہِ غٲر لڑکس سۭتۍ۔ کیٛاہ گژھِ أمِس مردس؟ أمِس باسہِ نا مےٚ پیوٚو آسمان پٮ۪ٹھ؟ یِم حالات ما گٔژھۍ خانٛدرٕ والٮ۪ن آسٕنۍ؟ خانٛدر کٔرِتھ ما گژھِ یہِ تبٲہی آسٕنۍ؟ سٲنۍ اسلامن، شریعتن نہ چھُنہٕ یِمن چیٖزن اجازت دیُتمُت کہِ خانٛدر کٔرِتھ تہِ پتہٕ تھایہِ بیڈ رِلیشن۔ سیوٚد سادٕ چھُ یہِ شخص اوسمُت، کامہِ دۄہ کران، مٔزوٗرۍ چھُ اوسمُت کران، اَمہِ پتہٕ پنُن عیال پالان۔ ییٚمِس کوٗر آسہِ وٲژمٕژ، کوٗر آسہِ نیٖٹ ایگزام دِوان، باقٕے بچہٕ آسن میٹرکس پران، اَمہِ اپور تِہنٛز موج سمجھِ نہٕ کِہیٖنۍ، اَمہِ پتہٕ تھایہِ سۄ بیڈ رِلیشن۔ یہِ چھُنہ ناقابلِ برداشت؟ ہر کینٛہہ کرِ اکھ مرد برداشت، مگر اگر پنُن ہمسفر، پنُن پارے جگر، پنٕنۍ زنان، یۄس أمِس دیٖن تہٕ دُنیا آسان چھِ، اگر سۄے آسہِ غٲر لڑکس سۭتۍ کتھ کران، غٲر لڑکس سۭتۍ آسہِ تٔمۍ تھٲومٕژ رِلیشن، کیٛاہ أکِس مردس گژھِ ہا برداشت؟ اکھ مرد دپہِ نا، امہِ کھۄتہٕ ٲسٕم خۄدکٔشی بہتر کرٕنۍ۔ ہر کانٛہہ رشتہٕ چھُ قٲیِم آسان بروسہٕ سۭتۍ۔ بروسہٕ ڈوٚل نا اکہِ لٹہِ، پتہٕ اگر خبر کۭتیاہ تہِ انوکھ نا قسمہِ ناطق کرنہِ، کٕہٕنۍ تہِ اعتبار چھُنہٕ تتھ بروسس روزان۔ یتھ تہِ رشتس منٛز بروسہٕ ڈوٚل، اعتبار ڈوٚل، یقیٖن ڈوٚل، سُہ رشتے چھُ پوٗرٕ پارے گژھان۔ تتھ رشتس چھِ چھلہٕ چھانٛگٕر گژھان، تتھ رشتس چھِ تِترِ بِتُر گژھان۔ ییٚلہِ یہِ مرد گرٕ چھُ اوسمُت واتان، تھٔکِتھ ژھیٚنِتھ، مٔزوٗرۍ کٔرِتھ، عیال باپتھ تۄچھِ وۄچھِ کٔرِتھ ووت گرٕ، اَتہِ ٲس زنان آسان سنیپ چیٹ چلاوان۔ یہاں تک کہ ترٛیشہِ گِلاس تہِ چھِنہٕ ٲسمٕژ شوہرس دِوان کِہیٖنۍ۔ چایہِ کپ چھُ دوٗر کی بات۔ اَمہِ پتہٕ یُتھُے شوہر سَنیو اَتھ چیٖزس، سیوٚد سادٕ چھُ اوسمُت، یہِ چھُ اوسمُت سَنان، شاید چھِ یِم زنان کینٛہہ سیٖریل وٕچھان، ڈرامہ وٕچھان، مگر اَمہِ پتہٕ چھِ أمِس شوہرس شک گژھان۔ اَمہِ پتہٕ چھِ رٲژ ہٕنٛز 1 بجہِ وۄتھان أمۍ سٕنٛز زنان، أمِس چھِ نِندٕر کھسان، یہِ چھِ وۄتھان کنٹِنیوٗ رٲتۍ کیُتھ تھوٚد۔ اَمہِ پتہٕ چھِ نیٚبرٕ کنہِ آسان واش روٗمس منٛز سنیپ چیٹ چلاوان، سنیپ چیٹس پٮ۪ٹھ ویٖڈیو کال کران۔ اَمہِ پتہٕ چھِ اَکہِ لٹہِ بیدار گوٚمُت أمۍ سُنٛد یہِ شوہر۔ أمۍ چھُ دیُتمُت کَن اَتھ باتھ روٗم کِس دروازس نِش، اَتہِ ٲسمٕژ کَتھ کَتھ گژھان۔ دوٚپُن، مےٚ سوٗنٛچ تَمہِ ساتہٕ، کیٛازِ ووٚتھُس نہٕ بہٕ، چاہ کیٛازِ گوٚو نہٕ مےٚ، بہٕ کیٛازِ ووٚتھُس نہٕ قبرِ منٛزٕے؟ ییٚمہِ سٕنٛز زنان منٛز نایٹس نٮ۪بر نیرِ، باتھ روٗم اَژِ، اَمہِ پتہٕ غٲر لڑکس ویٖڈیو کال کرِ، پنُن جسم ہایہِ، کیٛاہ أکِس شوہرس گژھِ ہا برداشت؟ اکھ شوہر سونٛچہِ نا، اَمہِ کھۄتہٕ ٲسٕم خۄدکٔشی کرٕنۍ۔ اکھ شوہر سونٛچہِ نا، اَمہِ کھۄتہٕ گوٚژھُم زِندانٕے گژھُن۔ اکھ شوہر سونٛچہِ نا، اَمہِ کھۄتہٕ چاہ گوٚژھ گژھُن زٔمیٖنَس، بہٕ وسہٕ اَتھ قبرِ منٛزٕے۔ کیٛاہ برداشت کرِ اکھ مرد؟ شریعتٕچ کمزوری آسہِ واریاہ زیادٕ۔ پرٛانٮ۪ن ہٕنٛز اکھ اکھ کتھ چھِ تٲویٖزس برابر آسان۔ پرٛانیو دِژمٕژ گۄڈے پیشن گویی۔ تیٚلہِ مالہِ آسن تِتھی کیرن، ٹنٛگہٕ ژوٗنٛٹھۍ پپن ژیرن سان۔ ماجہِ کورِ آسن اتھٕ واس کٔرِتھ، راوراوان دۄہ تہٕ راتھ غٲرن سۭتۍ۔ بروسہٕ پھُٹراون والیو، اکھ کتھ تھٲیزیو ضروٗر یاد، کیازِ کہِ بروسہٕ چھُ سُہ چیٖز یُس انسانس أنٛدری أنٛدری کھوکھلہٕ کران چھُ۔ ییٚمِس بٲے سُنٛد چھُ پنُن نظریہ، مگر اگر أسۍ نظر ترٛاوو أکِس مٲلِس کُن، ییٚلہِ أکِس مٲلِس کوٗر چھےٚ زٮ۪وان، پتہٕ چھِ أمِس تَمہِ ساتہٕ تہِ لُکھ پامو سۭتۍ گٔدۍ کران کہِ وۄنۍ چھُ کورِ مول، کٲر تھٲیزِ بۄن کُن۔ وۄنۍ ییٚلہِ أمۍ سٕے کورِ آسٮ۪س نِکاح کرُن، تَمہِ ساتہٕ تہِ چھُنہٕ ہٮ۪کان بِچارٕ کتھ کٔرِتھ کِہیٖنۍ، دپان چھُ، "ژٕ چھُکھ کورِ مول۔" کیٛاہ کوٗر زیُن چھا مُصیٖبت؟ تِم تہِ چھےٚ بیٚنہِ، یِم تِتھ کٔنٮ۪تھ چھےٚ پکان کہِ مٲلِس ماجہِ ہُنٛد سر چھُ فخرٕ سۭتۍ بُلند گژھان۔ تِم تہِ چھےٚ بیٚنہِ، بہٕ چھُس معذرت خواہ اگر کٲنٛسہِ بیٚنہِ مُشکِل گژھِ، تِم تہِ چھےٚ بیٚنہِ یِم تِم حرکات چھِ کران کہِ مول موج چھِ آسان زِندَے ژامُت مرگُزارس۔ یُس مول صُبحٲے درٛاو موٚزوٗرۍ دۄہس، تھٔکِتھ پھٕٹِتھ 10ن ہٕنٛز 10 کتھٕ بوزنہِ عیالہٕ خٲطرٕ۔ امہِ پتہٕ ہٮ۪وان یہِ پونٛسہٕ کران موٚزوٗرۍ، کۄٹھٮ۪ن چھُس آسان زُوٕے گرٕ یِنہٕ وِزِ۔ پتہٕ چھُ یِم پونٛسہٕ تُلان کران أمِس کورِ حوالہٕ، دپان چھُس، "ہتہٕ ژٕ پر۔" مگر یہِ کوٗر کیٛاہ کران، یہِ جوان نیٚچوٗ کیٛاہ کران؟ یہِ أکِس نامحرمس سۭتۍ آسان پھیران پارکہِ منٛز۔ وۄنۍ ییٚلہِ أمۍ سٕے مٲلِس چھُ پٮ۪وان بوزُن، "وَلہٕ چٲنۍ کوٗر پھسے فلٲنۍ مسلس منٛز، چون نیٚچوٗ پھسیو فلٲنۍ مسلس منٛز۔" یُس نوجوان أکِس کورِ سۭتۍ رِلیشن چھُ تھاوان، ییٚلہِ یہِ شامس چھُ شۄنٛگان، پتہٕ چھُ یہِ کمرس پردٕ تراوان، پتہٕ چھُ یہِ أمِس سۭتۍ سنیپ چیٹس پٮ۪ٹھ کتھ کران یا ویڈیو کال چھِ کران یا کیٛاہ تہِ چھِ فونس پٮ۪ٹھ کتھ کران۔ ییٚلہِ ژٕ چھُکھ کٲنٛسہِ ہٕنٛزِ بیٚنہِ سۭتۍ کتھ کران، مُمکِن چھُ بیٚکِس کمرس منٛز آسہِ چٲنۍ بیٚنہِ تہِ کٲنٛسہِ سۭتۍ کتھ کران۔ ییٚمِس سۭتۍ ژےٚ رِلیشن چھے، ژٕ چھُکھ أمِس فون دِوان، یہِ فون چھِ آسان اِلیٖگل۔ أمِس سۭتۍ چھِ ژےٚ 4 ؤری، 5 ؤری گژھان رِلیشنس۔ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن چھِنہٕ پَیی لگان، یہِ چھے ژےٚ فون تہِ کران نٮ۪صٕف رٲژ، دۄہس تہِ کران فون۔ بوٚڑ فون چھُ أمِس آسان چون سۭتۍ گرِکٮ۪ن 10 بٲژن منٛز، گرِکٮ۪ن 10 بٲژن چھِنہٕ 5-6 ؤرین پتہٕے لگان کہِ سٲنۍ کوٗر چھِ فون کران یوٗز۔ یہِ چھِ فون تھاوان چارجس تہٕ ژےٚ تہِ چھے فون کران، ویڈیو کال تہِ کران، مگر کٲنٛسے چھَنہٕ پتہ لگان۔ یۄس 10 بٲژن کاژٕ تٮ۪مبر ژھٕنہِ، أمِس نِش کۄس بٔڑ کتھ چھِ کہِ یہِ ورگلایہِ أکِس لڑکس؟ اگر 100 مرد یژھن، تِم ہٮ۪کن نہٕ أکِس زنہِ، أکِس خاتوٗنہِ وتہِ ڈٲلِتھ کِہیٖنۍ، مگر اکھ زٔنۍ ہیٚکہِ 50 مردن خراب کٔرِتھ۔ ییٚلہِ کانٛہہ بیٚنہِ تِتھ کٔنۍ چھِ لباس لٲگِتھ نیران، مےٚ ووٚن گۄڈَے، کوٗر ٲس تھٔنۍ، گٔیَس کٔنۍ، دۄہ راتھ پھیران کُنہِ زٔنۍ، لباس لٲگِتھ تہِ نٮ۪تھٕ نٔنۍ، اَسہِ وَنہِ نہٕ کانٛہہ مُسلمان۔ ییٚتہِ چھُ کوٗر تاران ماجہِ بٲجۍ۔ ییٚلہِ یہِ بیٚنہِ درٛاے تِتھ کٔنۍ لباس لٲگِتھ، سٲری چھِ آسان أمِسٕے وٕچھان۔ اگر اَکہِ دۄہ خٲطرٕ أمِس بیٚنہِ مردٕ سٕنٛز أچھ یِن لاگنہٕ، یہِ وٕچھِ پانَے، اَمہِ پتہٕ کَمو چشمو چھُ یہِ مرد آسان أمِس وٕچھان۔ یہِ چھِ تِتھ کٔنۍ نیران لباس لٲگِتھ کہِ سٲری چھِ آسان أمۍ سٕے وٕچھان۔ أمِس چھُ پننہِ جایہِ یہِ گُمان گژھان کہِ شاید چھُس بہٕ خوٗبصوٗرت، تَمے کِنۍ چھِ مےٚ سٲری وٕچھان۔ مگر تِم چھِنہٕ آسان تَمہِ خٲطرٕ وٕچھان کِہیٖنۍ۔ وۄنۍ یۄس بیٚنہِ باپردٕ نیرِ، پتہٕ چھِ دیٖگر سوال، وۄنۍ کوٚرُکھ پردٕ تہِ بدنام۔ کیازِ آز اگر ژوٗر آسہِ کرٕنۍ کٲنٛسہِ، سۄ تہِ چھِ پردٕ کران۔ پردٕ ییٚمِس بیٚنہِ کٔرِتھ آسہِ، کٕہٕنۍ کرِ نہٕ ہٮ۪متھ کہِ بہٕ دِمہٕ ہا أمِس کُن نظر۔ نہ چھِ کٲنٛسہِ تیوٗتاہ جُرتٕے گژھان۔ کوٗر گژھِ آسٕنۍ آفتابٕکۍ پٲٹھۍ۔ اگر زوٗنہِ کُن چھِ کانٛہہ وٕچھان، أمِس کُن چھِ سٲری نظر ترٛاوان، مگر آفتابس کُن چھُنہٕ ہٮ۪کان کٕہٕنۍ تہِ وٕچھِتھ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ اصلُک ہدایت۔ أمِس مٲلِس ماجہِ چھِ قیامت آسان گٔمٕژ لۄکچارٕ پٮ۪ٹھ یہِ کوٗر واتناوان واتناوان۔ وۄنۍ ییٚلہِ أمۍ سٕے مٲلِس یِم الفاظ پٮ۪ن نہ بوزٕنۍ، چٲنۍ کوٗر ژٔج، چھِنہٕ ضمیٖر دِوان اجازت یِم کتھٕ کرنس۔ مگر یَوٕ تہِ سمکھیو مےٚ مول اکھ، دوٚپُن، کورِ ہُنٛد واقعہٕ آو پیش، 3 ؤرین درٛاوُس نہٕ گرِ نٮ۪بر کینٛہہ۔ دوٚپُن، لُکو چھِ پامو سۭتۍ گٔرۍ کٔرمٕتۍ۔ لہذا پزِ اسہِ غور و فکر کرٕنۍ۔ خاص کٔرِتھ چھُس بیٚنٮ۪ن کران گُزٲرِش، متہٕ ٲسۍتو کٲنٛسہِ ہٕنٛدِس دھوکس منٛز یِوان۔ یہِ چھُنہٕ آسان کِہیٖنۍ، یُس یِمو وتو چھُ پھیٖرِتھ آمُت۔ اکثر اگر تُہۍ کٲنٛسہِ تہِ جوانس ؤنِو، "ژٕ کیٛازِ چھُکھ نشہٕ کران؟" دپان، "مےٚ گٔے یِتھ کٔنۍ پرابلم، مےٚ ٲس رِلیشن۔" 100 منٛز 99% یِم آوارٕ چھِ پھیران، دربٕدر چھِ پھیران، 100 منٛز چھِ 99% یِہُنٛد جواب یی آسہِ، "مےٚ ٲس رِلیشن، سۄ گٔے بریک، تَمہِ کِنۍ ووتُس بہٕ یِمن حالاتن پٮ۪ٹھ۔" اَمہِ پتہٕ یِہوٚے نوجوان أمِس، ییٚمِس سۭتۍ أمِس رِلیشن آسان، اَمہِ پتہٕ چھُ یہِ أمِس وَنان، "ژٕ کر مےٚ ویٖڈیو کال، ژٕ کر مےٚ پنٕنۍ فوٹو سینڈ۔" اَمہِ پتہٕ أمۍ سٕے کورِ ییٚلہِ أمِس نوجوانس سۭتۍ لڑٲے چھِ گژھان یا بریک اپ چھُ گژھان یِمن، اَمہِ پتہٕ چھُ یِہوٚے نوجوان أمِس بلیک میل کران، دپان چھُس، "مےٚ نِش چھِ چٲنۍ ویٖڈیو، مےٚ نِش چھِ چٲنۍ فوٹو چھِ، کال ریکارڈنگ چھِ۔" اَمہِ پتہٕ چھِ یِم أمِس تِم تِم شرٲیِط تھاوان، دپان چھِ، "ژٕ کر مےٚ سۭتۍ یِم یِم حرکات، اگر نہٕ ژٕ یِم یِم حرکات مےٚ سۭتۍ کرکھ، بہٕ ترٛاوٕ یہِ ریکارڈنگ چٲنۍ فلٲنِس، بہٕ کرٕ یہِ سوشل میٖڈیاہس پٮ۪ٹھ اپلوڈ۔" اَمہِ پتہٕ چھِ یہِ بیٚنہِ گژھان ڈِپریشنُک شِکار۔ أمِس چھِ تِم حالات آسان کہِ یہِ ہیٚکہِ نہٕ ؤنِتھ تہِ کٲنٛسے مےٚ سۭتۍ کیٛاہ کیٛاہ چھُ گژھان۔ تہٕ اَمہِ پتہٕ ییٚمِس پٮ۪ٹھ أمۍ أچھ بنٛد کٔرِتھ اوس بھروسہٕ کوٚرمُت، اکثر ییٚمِس پٮ۪ٹھ اِنسان أچھ بنٛد کٔرِتھ چھُ بھروسہٕ کران، سُے چھُ اِنسان سٕنٛز یِم أچھ مٕژراوان، دپان چھُ، "ژٕ اوسُکھ انہِ گٔٹِس منٛز۔" اَمہِ پتہٕ ییٚلہِ یہِ کوٗر یا یہِ نوجوان حقیٖقت چھُ وٕچھان کہِ حقیٖقت زندگی کیٛاہ چھِ، اَمہِ پتہٕ ییٚلہِ یہِ کوٗر چھِ وٕچھان، مےٚ کٔمِس پتہٕ کٔرۍ یِم 5-8 ؤری زندگی ہٕنٛدۍ تباہ، اَمہِ پتہٕ چھِ یہِ ڈِپریشنُک شِکار گژھان، یہِ چھُنہٕ ؤنِتھ تہِ ہٮ۪کان کٲنٛسے۔ اَمہِ پتہٕ چھُس یہِ نوجوان تِم تِم شرٲیِط تھاوان، پتہٕ چھِ یہِ بیٚنہِ آسان غلط کرنہٕ خٲطرٕ مجبوٗر۔ پتہٕ چھُ اکثر یِوان وننہٕ، یہِ ٲس ماینر۔ یۄس کوٗر ییٚمۍ TDC پاس کوٚر یا گریجویشن کٔر کمپلیٖٹ، بجہِ بجہِ ڈگری کرِ کمپلیٖٹ، ییٚمۍ بجہِ بجہِ ڈگری کمپلیٖٹ کرِ، تَمہِ پتہٕ چھُ أمۍ سُنٛد یُس پردٕ چھُ، یہِ چھُ آسان پھیٚکٮ۪ن پٮ۪ٹھ۔ وۄنۍ کۄس ڈگری کٔر أمۍ؟ وۄنۍ کۄس ڈگری کٔرٕم؟ أمِس چھِ موج ونان یورٕ اکھ کتھ، یہِ چھِ 10 کتھٕ ونان اورٕ واپس۔ أمِس چھُ مول کران نصیحت، یہِ چھِ مٲلِس ونان، "ژٕ چھُکھ پرانہِ زمانُک، ژےٚ چھے نہٕ پَیی آز کۄس صدی چھِ ژلان، أزکِس وقتس منٛز کِتھ کٔنۍ چھِ پکُن۔" أمِس مٲلِس آسان قیامت گٔمٕژ۔ یہِ ہاوان أمۍ سٕے مٲلِس شیطان کہِ ییٚمہِ سٕنٛدِ سۭتۍ یہِ بدُنیا آیہِ۔ یہِ ہاوان أمۍ سٕے ماجہِ شیطان کہِ ییٚمۍ یہِ 9 رٮ۪تن شِکمس منٛز پٲج۔ سۄ دگ کٔرٕن برداش۔ اَمہِ پتہٕ چھِ أمِس ماجہِ یِوان وننہٕ، "ژےٚ چھے أمِس اولاد سٕنٛدِ خٲطرٕ، أمِس کورِ ہٕنٛدِ خٲطرٕ سرجری کرٕنۍ۔" یہِ موج دپان، "بہٕ چھَس تَمہِ خٲطرٕ تیار۔" لہذا پزِ پننہِ جایہِ غور و فکر کرٕنۍ کہِ أسۍ کُکُن چھِ گژھان۔ زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ دۄہ، پرٛٮ۪تھ اکھ اکھ قدم چھُ انسانس نِوان قبرستانس کُن۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ، پرٛٮ۪تھ أکِس نوجوانس اصلُک ہدایت۔